قرآن کہتا ہے، "وَلَقَدْ هَمَّتْ بِهِ وَهَمَّ بِهَا"، خیال یوسف کے دل میں بھی آیا۔ ایسا نہیں ہے کہ یوسف علیہ السلام کے دل میں جذبات پیدا نہیں ہوئے، جذبات ان کے دل میں، کیونکہ جوان تھے، ایک خوبصورت ترین عورت، اور مصر میں تو ویسے ہی حسن بڑا مشہور ہے، خوبصورت ترین عورت ایک ینگ کو بند کمرے میں دعوت دے رہی ہو، کوئی روک ٹوک کرنے والا نہ ہو۔ قرآن کہہ رہے ہیں ان کے دل میں بھی جذبات پیدا ہوئے، لیکن عربی یس اردو سمجھکھ، یہے گٔے ڈکشن، یہے گوٚو معنی کرُن، کر معنی، وَهَمَّ، تیٚلہِ کوٚر أمۍ تہِ ارادٕ۔ کیٛاہ پیغمبر کریا بدکٲری ہُنٛد ارادٕ؟ ؤنِو جوانو، أسۍ کتہِ چھُ ناموسِ رسالت ختم گژھان تہٕ کتہِ چھُ اعلیٰ حضرتن ناموسِ رسالت تحفظ کوٚرمُت؟ اور کیوں ہم احمد رضا پہ فدا ہیں؟ کیوں ان کی تحریر پہ فدا ہے؟ ہمیں کوئی ذاتی تعلقات نہیں ہے، لیکن اس نے عصمت رسالت کا تحفظ کیا ہے۔ ؤنِو وۄنۍ۔ قلم چلاوُن چھُ آسان، کٲنٛسہِ چلوو قلم، أمِس چھَنہٕ پَیی مےٚ کیٛاہ لیوٚکھ۔ اما ییٚلہِ باقٕے ترجمہٕ تُہۍ کھوٗلِو، اَتہِ چھُ یِہوٚے لفظ مِلِتھ۔ زلیخا نے غلطی کا ارادہ کیا اور یوسف نے بھی ارادہ کیا۔ سیٚدِ سیوٚد چھا ناموسِ رسالت پٮ۪ٹھ حملہٕ کِنہٕ کِہیٖنۍ؟ نبی أکِس پیغمبر سٕنٛزِ پاک دامنی پٮ۪ٹھ چھا یہِ حملہٕ سیوٚدُے کِنہٕ کِہیٖنۍ؟ معاذ اللہ، معاذ اللہ۔ کٔرِو استغفر اللہ سٲری۔ استغفر اللہ۔ پیغمبر تہِ کریا معاذ اللہ غلطی ہُنٛد ارادٕ؟ تُلو جواب دِیِو سٲری۔ لیکن ییٚمۍ یہِ قلم چلوو، ییٚمۍ یہِ لیوٚکھ، زلیخا کوٚر ارادٕ، أمۍ تہِ کوٚر ارادٕ۔ اب بتاؤ گے، کیا اس سے بچنا ضروری نہیں ہے؟ بے شک۔ یہ ہمارے ایمان کو برباد کر رہا ہے، یہ پیغمبروں کی عظمت پہ حملہ کر رہا ہے۔ اسی لیے ہم نے احمد رضا کو پیش کیا ہے اور فخر کے ساتھ ہم کہتے ہیں، احمد رضا نے ناموسِ رسالت کی حفاظت کی ہے۔ سنو۔ سبحان اللہ۔ یِم یِم یژھان بوزُن، ؤنِو سٲری سبحان اللہ۔ سبحان اللہ۔ چلے گا، ہم کیوں احمد رضا، احمد رضا کرتے ہیں؟ یہ یوں ہی نہیں۔ جب تمہیں سمجھ میں آ جائے گا نا، تم بھی کرنے لگو گے قسم سے۔ وۄنۍ کوٗتاہ نازُک مسلہٕ چھُ اَتہِ تھَس۔ وۄنۍ کوٗتاہ نازُک چھُ۔ أمۍ کوٚر ارادٕ۔ عربی لفظ چھُ یِہوٚے قرآنُک، وَهَمَّ۔ أمِس آو مؤنث همت، أمِس آو مذکر هَمَّ۔ مؤنثس چھُ یِوان تا بٕتھِ همت، مذکرس چھُنہٕ تا بٕتھِ یِوان، اَتھ چھُ هَمَّ۔ جیسے جلس گوٚو، وہ بیٹھا، جلست گوٚو، وہ عورت بیٹھی۔ قال گوٚو، ایک مرد نے بولا، قالت، ایک عورت نے بولا۔ ییٚلہِ أسۍ وَنان چھِ ابو بکرن ووٚن، أسۍ دَپو قال ابو بکر۔ ییٚلہِ وَنو عائشہ ہن ووٚن، أسۍ وَنو نہٕ قال عائشہ، أسۍ وَنو قالت عائشہ۔ گرامری نقطہ یہِ کوٚر مےٚ تۄہہِ یوٗں ہی عرض۔ وۄنۍ کیٛاہ چھُ مذکرس کیٛاہ یِوان؟ مؤنثس کیٛاہ چھُ یِوان؟ تا۔ همت معنی کیٛاہ گوٚو؟ أمۍ کوٚر ارادٕ۔ هَمَّ بِهَا۔ اگر أتھۍ ترجمہٕ ژٕ کرکھ تھپھ، تیٚلہِ چھُ وَنُن یوسف علیہ السلامن تہِ کوٚر ارادٕ۔ گویا ارادٕ کوٚر تٔمۍ، معاذ اللہ۔ آہا۔ ہائے ہائے ہائے۔ سبحان اللہ۔ اعلیٰ حضرت علیہ السلام رضی اللہ عنہ فرماوان، اعلیٰ حضرت رضی اللہ عنہ، امام احمد رضا رضی اللہ عنہ فرماوان، وَهَمَّ بِهَا لَوْلَا أَنْ رَأَى بُرْهَانَ رَبِّهِ۔ یوسف بھی ارادہ کرتا اگر اللہ کی نشانی نہ دیکھتا۔ بڑی پیاری بات ہے، تھوڑا آسان کر دوں گا۔ یوسف ارادہ کرتا اگر نشانی نہ دیکھتا۔ کرِ کیٛاہ؟ ترجمہٕ چھُ کرُن۔ ہمہس چھُ ترجمہٕ یِہوٚے۔ مگر بچاو وٕچھِو کمہِ آیہِ چھُ۔ تحفظ ناموسِ رسالت وٕچھِو کمہِ آیہِ چھُ۔ أمۍ لیوٚکھ نہٕ یوسف نے ارادہ کیا۔ دوٚپُن یوسف ارادہ کرتا۔ مےٚ آو نہٕ ذریعہ پوٗرٕ سمجھ سارنٕے۔ میں نے پانی پیا۔ ٹھیک؟ پی چکا ہوں۔ میں پانی پیتا اگر یہ ٹھنڈا ہوتا۔ کیا مطلب؟ کیا مطلب؟ تَمیُک مطلب کیٛاہ گوٚو؟ چیٚیہِ نہٕ کینٛہہ۔ واے واے واے، یہِ چھُ لۄکُٹ نوجوان بڑٕ ہُشار، ماشاء اللہ۔ یعنی مےٚ چیٚیہِ نہٕ وٕنہِ کینٛہہ۔ مےٚ چیٚیہِ نہٕ وٕنہِ۔ میں پیتا، اگر یہ ٹھنڈا ہوتا۔ پیتا، نہیں، نہیں، میں نے نہیں پیا۔ پیتا، لیکن ٹھنڈا نہیں ہے، لہذا میں نے پیا ہی نہیں۔ اعلیٰ حضرت فرماوان، یوسف ارادہ کرتا۔ وٕچھِو خیال، احتیاط وٕچھِو دادا صٲب۔ یوسف علیہ السلام ارادہ، اس کا مطلب کیا ہے؟ ہائے، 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 ہائے۔ ذرا پیار سے سبحان اللہ نہیں بول رہے ہیں۔ یوسف ارادہ، کیا مطلب؟ کیا نہیں۔ ارادہ کیا ہی نہیں، کیا ہی نہیں، ارادہ کیا ہی نہیں، کرتا۔ دوٚپُس احمد رضا، یہِ ساروی ووٚن، تٔمۍ کوٚر ارادٕ۔ ژےٚ کَتہِ اوٚنتھس یہِ ترجمہٕ؟ یہ سب کے بس کی بات نہیں۔ جس پر مصطفیٰ کا خاص کرم ہوتا ہے، اسی کے دماغ میں یہ باتیں آ جاتی ہیں۔ دوٚپنَس، اَتھ چھُ أتھی برونٛٹھ کَنہِ واضح لفظن منٛز رۄب دَپان، لولا ان رأى برهانه، اگر یہ خدا کی نشانی نہ دیکھتا، سبحان اللہ۔ اگر یہ خدا کی نشانی نہ دیکھتا تو ارادہ کرتا۔ اس نے خدا کی نشانی دیکھ لی وہاں پر، لہذا ارادہ ہی نہیں کیا ہے۔ سبحان اللہ۔ عشق و محبت، عشق و محبت، عشق و محبت، عشق و محبت۔ اوے موٗجوٗب ووٚنُم میانیو عزیزو، تھوڑا ہوا دٮ۪ماغس منٛز وۄنۍ۔ بے شک۔ عربی متنس منٛز چھُنہٕ اختلاف، مگر اختلاف کتھ منٛز چھُ؟ ترجمس منٛز۔ ترجمس منٛز۔ مےٚ دیُت اکے مثال، کۭژاہ مثال چھِ یِمن مےٚ وٕنکیٚس ٹایم، مےٚ دیُت اکے مثال۔ ییٚتٮ۪س فاضلِ بریلوی سُنٛد قلم بڑٕ محتاط چلیومُت۔ لولا ان رأى برهانه، اگر نہٕ رۄب سٕنٛز نشٲنی یا دلیل وٕچھے۔ علماء کرام لیکھان، علامہ اسماعیل حقی رحمۃ اللہ علیہ تفسیر روح البیانس اندر لیکھان، یہِ برہان کیٛاہ ٲس اَمہِ ساتہٕ؟ رۄبے دپان، لولا ان رأى برهانه، اگر نہٕ یہِ رۄب سٕنٛز نشٲنی وٕچھے، یہِ کرِ ہے تیٚلہِ ارادٕ؟ دپان، یہِ نشٲنی آیہِ، حضرت یعقوب علیہ السلام آو جسمِ مثٲلی ہٮ۪تھ أتھۍ کمرس منٛز۔ سبحان اللہ۔ أمِس ٲسۍ نا واریاہ ؤری گٔمٕتۍ جُدٲیی منٛز۔ یعقوب اوس کتہِ تام ودان، مگر امہِ ساتہٕ آو حضرت یعقوب أمِس۔ أتھۍ کمرس منٛز ووت جسمِ مثٲلی ہٮ۪تھ مدد کرنہِ، بچاونہِ، ہٮ۪س دِنہِ۔ رٮ۪وایتن اندر لیکھِتھ دپان حضرت یعقوبن ژھٕنۍ دندن تہٕ یِتھ پٲٹھۍ أنٛگٕے۔ ہائے، ہائے، ہائے۔ ہائے، ہائے، ذرا پیار سے بولیے سبحان۔ دندن تل ترٛٲوٕن پنُن دستانہِ أنٛگجہِ مبارک یوسف علیہ السلامس۔ لولا ان رأى برهانه، تو یوسف نے کوئی ارادہ نہیں کیا، کوئی ارادہ نہیں کیا۔ تو میانیو عزیزو، میانیو بزرگو، مےٚ پیٚیو تفسیر ابن کثیرس پٮ۪ٹھ یاد، وۄنۍ کیٛاہ پٔرِو، عربی یا کِنہٕ اردو؟ ہاں؟ عربی۔ اوے گوٚو نا یتھ گڑبڑ، ییٚلہِ وۄنۍ ساروی اردوٕے لوگ پرُن، سٲری بنے پانے محقق تہِ، سٲری بنے پانے مفسر تہِ، سٲری بنے پانے مدقق تہِ، سٲری بنے پانے وۄنۍ فقیہ تہِ۔ وۄنۍ دپان، اسہِ کیٛاہ کرو مولوین؟ مولوی گٔے پننہِ جایہِ، اسہِ چھُ پانے پتہ کیٛاہ چھُ، یِہوٚے پتہ چھُ۔ ییٚلہِ نہٕ اصل کتاب پٔرٕے، ییٚلہِ نہٕ اصل پوٚرُے، ییٚلہِ اردوس منٛز لوٚگُکھ ژٕ پتہٕ، ژےٚ چھُے باسان ظٲہرا چھُ یُتُے دیٖن۔ اصل حقیٖقت چھِ کیٛاہ؟ تہِ ہن چھُنہٕ ژےٚ سمجھ یِوان۔ یہِ لوٚگ وۄنۍ سارنٕے اتھن منٛز، سٲری بنے محقق پانے۔ اَتہِ چھُ پٮ۪وان عٲلمس 8 ؤرین بِچارس دال کھیٚنۍ مدرسن منٛز۔ کٔژن ؤرین؟ ییٚتہِ چھِوا سٲری؟ اَدٕ چھُ یہِ مولوی فٲضِل بنان۔ ییٚلہِ 8 ؤرین بِچارن أمِس دال کھیٚے کھیٚے چھُ بِچارس قہر گژھان۔ وُنہِ أنٛدُر کٔرۍ کٔرۍ، مےٚ کُن چھِوا سٲری ہُشارٕے؟ أسۍ چھِ زالان، زندگی چھُ ختم کران 8 ؤرین، 10 ؤرین کتہِ مدرسس منٛز۔ اَدٕ چھُ یہِ فٲضِل بنان۔ اَدٕ چھُ بِچور یہِ ہٮ۪کان کانٛہہ مسلہٕ بیان کٔرِتھ۔ ژےٚ ییٚلہِ اردو کِتابٕے وٲژٕے گرِ، ژےٚ پٔرٕتھ کالہٕ تہٕ صُبحس کَتھس منٛز تہٕ واتان جوانن گرِ، ہے، وٕچھ سا، ییٚتہِ چھُ یہِ لیکھِتھ۔ اَتہِ چھُ واریاہ لیکھِتھ، یُس ژےٚ خطرناک چانہِ خٲطرٕ چھُ۔ اَتہِ چھُ مولوی دَپان، ہے، نبی صٲبَس دِتُکھ ماز پھٔلِس سۭتۍ زہر رلٲیِتھ، تٔمۍ کھیوٚو، اکھ صحابی گوٚو شہیٖد۔ اگر نبیَس علمِ غٲب آسہِ ہے، یہِ کَتہِ کھیٚیہِ ہے یہِ؟ یہِ چھُ حدیث۔ یہِ کیٛاہ چھُ؟ اَتھ ہٮ۪کہٕ نہٕ بہٕ تہِ اِنکار کٔرِتھ، یہِ چھُ حدیث۔ اِنکار کَتہِ کَرِ؟ یہِ چھُ حدیث۔ مگر وٕچھ تٔمِس بدنصیٖبَس کیٛاہ میلیو اَتہِ۔ دَپان، أمۍ کھیوٚو زہر۔ حضوٗرَس آو مازَس کیٛاہ رَلاونہٕ؟ أمۍ ہسا کھیوٚو تہٕ اَکھ صحابی گوٚو شہیٖد۔ اگر نبیَس علمِ غٲب آسہِ ہے، وٕچھ کیٛاہ چھُ وَنان، اگر ہاں، حضور کھیٚیہِ ہا نہٕ۔ بیٚیہِ گژھِ ہا نہٕ صحابی۔ مےٚ دوٚپُس، یِہوٚے کیٛاہ چھےٚ علمٕچ کٔمی، ییٚلہِ اَکے أچھ پوٚرُتھ، اَتہِ آو، اَتہِ ژٕ ہن اَتہِ۔ اگر ژٕ دۄیو أچھو یہِ پَرکھ، یَپٲرۍ پیٚیہِ ہے بیٚیِس حدیٖثَس پٮ۪ٹھ تہِ نظر۔ دَپان جناب، بیٛاکھ حدیٖث کیٛاہ چھُ؟ بیٛاکھ حدیٖث تہِ چھُ، نبیَس چھُ دۄیہِ لَٹہِ آمُت مازَس زہر رَلاونہٕ۔ مگر اَکہِ لَٹہِ چھُ نبی یہِ ماز کھٮ۪وان، مگر بیٚیہِ لَٹہِ ییٚلہِ رَلاونہٕ چھُ یِوان، اَمہِ ساتہٕ یُتھُے نبی ماز پھٔلِس سۭتۍ اَتھٕ لاگان، ماز پھوٚل کَران کَتھٕ، "نبی، نبی، مےٚ مہٕ کھےٚ کینٛہہ، یَتھ چھُے زہر رَلٲیِتھ۔" وۄنۍ کوٗتاہ پَرکھ ژٕ؟ کَتہِ ژھانٛڈکھ ژٕ کِتاب؟ اَوَے چھِنہ بار بار دَپان، چانہِ خٲطرٕ چھُنہٕ اِجازت سارنٕے مجلِسَن منٛز گژھنَس۔ چانہِ خٲطرٕ چھُنہٕ اِجازت سارنٕے مولوِیَن ہُنٛد بوزُن کینٛہہ۔ برباد کریں گے، تباہ کریں گے۔ وۄنۍ ہے اَکھے حدیث، بیٚیِس کیٛاہ کرِ؟ أمِس درٛاو پَنُن مقصد، یہِ چھُ دُشمنِ رسول دَپان، نبیَس چھُنہٕ علمِ غٲبٕے، أمۍ کوٚڑ نا مقصد حدیث منٛز۔ یَتھ کیٛاہ وۄنۍ جواب؟ میٲنۍ نبیَن لوگ ماز پھٔلِس اَتھٕ۔ وۄنۍ کیٛاہ چھُ سوال؟ وۄنۍ چھُ سوال، اگر مازٕے ہوٚتھس تہِ، زہرٕے ہوٚتھس تہِ، ہوٚتھس کیٛازِ کرِ ماز پھٔلۍ کَتھٕ، ییٚتھس کیٛازِ کرن نہٕ؟ سنو گے؟ نہ، یہِ بوٗزوا کِنہٕ بہٕ کرٕ بنٛد؟ بے شک۔ تُہۍ چھِوا بیدارٕے؟ واہ۔ ہاں؟ آے ژےٚ یِہوٚے۔ یہِ گوٚو بُزرگس جذبہٕ، جوانن کوٗتاہ گژھِ آسُن۔ چلو بڑِ ؤنِو سبحان اللہ محمد۔ سبحان اللہ۔ وۄنۍ کٔژ واقعہ چھِ؟ وۄنۍ کٔژ حدیث چھِ؟ أکِس منٛز چھُ نبی زہر رلنومُت ماز، بیٚیِس منٛز کیٛاہ؟ کَتھ کران۔ مےٚ دوٚپ، میانہِ خۄدایا، یہِ چھُنہ سوال۔ ییٚلہِ ییٚتِس کرن کَتھ، ہوٚتِس کیٛازِ کرن نہٕ؟ ییٚتِس تہِ لوٚگ نبی سُنٛدُے دستِ پاک۔ ییٚتِس تہِ لوٚگ نبی سُنٛدُے۔ ییٚتِس کیٛازِ کرن کَتھ، ہوٚتِس کیٛازِ کرن نہٕ کَتھ؟ تو جب میرے دماغ میں یہ دو باتیں آ گئی تو میں گہرائی میں گیا۔ مےٚ دوٚپ، کچھ راز ہے۔ مےٚ دوٚپ، کچھ راز ہے جو ہر کسی کے دماغ میں نہیں آ سکتا ہے، مگر اللہ کا کرم ہے۔ عالمن ہٕنٛدٮ۪ن دماغن، سنی دماغن منٛز چھُ یِوان۔ اے کریمہ، راز کیا ہے؟ تو جواب ملا، جواب ملا۔ ییٚتھس ماز پھٔلۍ کتھٕ کرِ، اتھس اوسُکھ امہِ موٗجوٗب رلومُت کہِ نبی مارہون، نبی کرہون شہید۔ اتھس اوس امے موٗجوٗب یہِ رلاونہٕ آمُت۔ حضورس واتناوو ایذا، نبی کریمس واتناوو تکلیف۔ اللہ اکبر، ییٚتھس یہِ مقصد اوس، تتھس کوٚر میٲنِس نبیس سۭتۍ ماز پھٔلۍ اورے کتہِ، لا تاکلنی، حضور مےٚ ماز کھےٚ، مےٚ ماز کھےٚ، زہر حض رلٲیِتھ۔ مگر ییٚتھس نبی کریمن کھیوٚو، اتھس تہِ زہرٕے اوس آمُت رلاونہٕ، مگر دپان اتھس اوس نہٕ نبی شہید کرنُک مقصد کینٛہہ۔ مےٚ دوٚپ، اتھس کیٛاہ مقصد اوس؟ دپان، أمۍ سٕے پرٛژھِو، ییٚمۍ یہِ رلوو۔ أمۍ سٕے پرٛژھِو، ییٚمۍ یہِ رلوو۔ مےٚ دوٚپ، أسۍ گژھو سیوٚدُے تٔمِس یہوٗدی ماجہِ کُن، ییٚمۍ نبی کریمس دعوت کٔر گرٕ، میون گرٕ یہِ حض، دعوت حض چھے میانہِ گرِ، مازس رلووُن۔ ہاں، زہر رلووُن، یہِ دعوت کر حض قبول، میرے نبی نے کھا لیا۔ ماز پھٔلۍ کرِ نہٕ۔ ووٚنُم شاہ ہمدانس۔ ییٚلہِ أمِس دعوت کٔر بادشاہن ایرانس منٛز، کتہِ؟ دعوت کٔرٕس۔ یُتھُے دعوتُک ٹایم ووت، أمِس ٲسۍ پنٕنۍ احباب وحباب سۭتۍ واریاہ، نیٚبٕرۍ کِنۍ آیہِ خاتوٗن دوان دوان۔ کیٛاہ؟ أمۍ دوٚپ، دوٚپُن، بادشاہ، بادشاہ، چانیو سپاہیو کوٚر مےٚ ظُلُم۔ دوٚپمَس، کیٛاہ ظُلُم کوٚر ہے؟ دوٚپمَس، تِمو نی مےٚ ژھاوٕج۔ چانیو سپاہیو نی مےٚ ژھاوٕج۔ شاہ ہمدان دِژ أنٛدرٕ کنہِ کرٛٮ۪کھ۔ دوٚپنکھ، أمِس ماجہِ ؤنِو، ژےٚ کتھ کِژھ ٲسٕتھ سۄ تھٲومٕژ؟ یتھ کِژھ ژےٚ تھٲومٕژ ٲسٕتھ، سۄ وٲژ توٚتُے۔ یتھ کِژھ سۄ؟ دوٚپیَس، کتھ حض کِژھ؟ ماجہِ دوٚپ، مےٚ ٲس تھٲومٕژ شاہ ہمدانس یہِ ہدیہِ۔ مےٚ ٲس تھٲومٕژ شاہ ہمدانس یہِ ہدیہِ تٔمۍ سٕنٛدے خٲطرٕ۔ پیٖرن دوٚپُس، نیر، تٔمِس گوٚو زبے سواد نوٚوُکھ مےٚ نِش، اَسہِ چھِ برونٛہہ کنہِ سۄ مٲرِتھ۔ بہرحال، پیغمبر اعظم یتھ ناٹہٕ پھٔلِس اتھٕ لاگہِ، یِہوٚے کرِ کتھٕ، ہۄکھ کرِ ہا نہٕ۔ مگر أمۍ کرِ نہٕ۔ نبی اوس بخوبی زانان۔ لوٗکھ دپان علمِ غیبٕے نہٕ، بہٕ چھُس دپان یہ تو علمِ غیب ہی کی دلیل ہے۔ میرے نبی کا یہ گوشت کھانا ہی علمِ غیب کی دلیل ہے۔ میانہِ نبی صلی اللہ علیہ وسلم کیٛاہ راز؟ دپان بڑٕ ماجہِ دوٚپ، موجی ژےٚ کیٛازِ رلووُتھ یہِ زہر؟ دپان مےٚ نا اوس نبی تکلیفس منٛز ترٛاوُن کینٛہہ، مےٚ اوس نہٕ شہیٖد کرنُک غرض کینٛہہ۔ اے موجی تیٚلہِ کیٛاہ؟ دپان بہٕ چھَس یہوٗدی، مگر یہوٗدٮ۪ن منٛز تہِ چھِ کینٛہہ علماء یِم حق پرست ٲسۍ، یِم اعلانِ نبوت برونٛٹھ ٲسۍ، پننٮ۪ن پننٮ۪ن کِتابن ہٕنٛدۍ عٲلِم، تِمو منٛز پوٚر اَڑیو پتہٕ کلمہٕ۔